یہِ چھےٚ نا تٕہنٛزٕے کِتاب؟ بے شک۔ یہِ تہِ ونان یا حیات نبی۔ حیات چھُنا۔ أسۍ تہِ دپان غم زدہ دیو صدا۔ کیازِ پانہٕ بوزان چھی رسول خدا۔ یہِ تہِ دپان پانہٕ بوزان چھی رسول خدا۔ صدیق اکبر تہِ آخر پانہٕ بوزان چھی رسول خدا۔ علی مرتضیٰ تہِ دپان پانہٕ بوزان چھی رسول خدا۔ اگر یِہوٚے شرک چھِ تہٕ یِم کپٲرۍ بنے توحیٖد؟ بے شک، بے شک، بے شک۔ حضور ییٚلہِ ییٚمہِ دُنیا تشریف نیوٗ، کیٛاہ نیوٗ؟ تشریف نیوٗ۔ فرماوان، خلیفہ بنیو سیدنا صدیق اکبر رضی اللہ عنہ۔ بہٕ کرٕ تۄہہِ یہِ چیٖز عرض، یتھ عقیدس کٔر رٲچھ اعلیٰ اور نبی تہِ کِتھ پٲٹھۍ چھِ نوازان۔ ییٚلہِ صدیق اکبر خلیفہ بنیو رضی اللہ تعالیٰ عنہ، دپان أمِس ووت أمۍ کٔر تقریباً 2 ؤرین خلافت۔ اَمہِ پتہٕ ووت صدیق اکبرس ییٚمہِ دُنیا تشریف نِنُک ٹایم ییٚلہِ ووت، أمۍ أنۍ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ دوٚپنس، عائشہ، اَسہِ اوس تمنا، دِلی خٲہِش، أسۍ گژھو قبرِ رسوٗلس نِش دفن یِنۍ کرنہٕ۔ أسۍ گژھو یِنۍ کرنہٕ دفن کتہِ؟ قبرِ رسوٗلس نِش۔ دوٚپُن، اہن حظ باب صٲب، اَسہِ کیٛاہ کرُن؟ دوٚپُن، اَسہِ چھا اجازت أسۍ گژھو حجرے عائشہس منٛز دفن؟ دوٚپُن، اہن حظ حضور، ٹھیٖک حظ چھُ۔ اَمہِ پتہٕ ووٚن سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ بُلٲیِتھ حضرت علی مرتضیٰ۔ دوٚپنس، اے علی، سٲنۍ چھِ اکھ وصیت، اتھ پٮ۪ٹھ کٔرۍزِ عمل۔ دوٚپُس، صدیق اکبر کیٛاہ؟ دوٚپنس، اَسہِ دیٖزِ تِتھَے پٲٹھۍ غسل، یِتھ پٲٹھۍ دیُتُتھ رحمت کِس نبیَس صلی اللہ علیہ وسلم۔ اور دفن کِتھ پٲٹھۍ حظ کرو؟ دوٚپُس، سون جسمِ مبارک تُلۍزِ، یہِ واتنٲیزِ قبرِ شریفس پٮ۪ٹھ۔ سبحان اللہ۔ یہِ واتنٲیزِ روضہ رسوٗلس۔ اتہِ کٔرۍزٮ۪س عرض، دٔپۍزٮ۪س، اے میانہِ نبی، یہِ حظ چھُ آمُت یارِ غار صدیق رضی اللہ تعالیٰ عنہ۔ دوٚپُس، صدیق اکبر، أسۍ کیٛاہ حظ کرو؟ أسۍ اجازت منٛگو، اتہِ کیٛاہ گژھِ؟ دوٚپمَس، اگر أنٛدرٕ اجازت میلیو، تیٚلہِ کٔرۍزٮ۪م روضس منٛز۔ اگر نہٕ اجازت میلیو، تیٚلہِ کٔرۍزٮ۪م مزارِ بقیعس اندر۔ کٔر نا وصیت؟ وۄنۍ چھُ سوال، دپ صدیق اکبر اوس زانان نبی چھُ حیات۔ بڑِ ونو۔ اوے دوٚپنس دفن کٔرۍزٮ۪م کتہِ؟ روضہ رسولس نِش۔ بیان کوٚرُکھ، یہِ چھُ مےٚ پٔتمہِ لٹہِ تہِ بیان کوٚرمُت، فضائلِ اعمال۔ یِمو چھُ یہِ واقعہ یتھ اندر درج کوٚرمُت۔ اور امہِ پتہٕ چھُ یِمو تہِ یہِ بیان کوٚرمُت یتھ اندر یہِ واقعہ فضائلِ اعمالس منٛز۔ یہِ چھِ گرٕ گرٕ یِمن کِتاب، یہِ پٔرِو تُہۍ۔ اب سُنیے لیکھان کیٛاہ؟ یِہوٚے چھُ لیوٚکھمُت یتھ اندر ییٚمۍ مولوی اشرف علی تھانوی یِہوٚے واقعہ۔ دیوبندی علا والٮ۪ن ہُنٛد چھُ یہِ پیٖر، أمۍ چھِ لیٚچھمٕژ یہِ کِتاب جمال الاولیاء۔ أمۍ تہِ چھِ واقعہ اتھ اندر درج۔ فضائلِ اعمال مولوی زکریا صٲبٕنۍ چھِ یِوان گرٕ گرٕ، تمام مسجد پتہٕ مسجد چھِ یِم ییٚتہِ پھِرناوان۔ أمۍ تہِ چھِ واقعہ درج یتھ اندر کوٚرمُت۔ کیٛاہ چھُن دپان، ییٚلہِ وۄنۍ صدیق اکبرن وصیت کٔر کٔمِس؟ بڑِ ؤنِو، ہا؟ علی المرتضیٰ ہس۔ یہِ چھُ دوٚیِم جلد، صفحہ نمبر 176 تہٕ 177۔ یتھ منٛز فضائلِ اعمالس اندر تھانوی صٲب تہِ یی لیکھان۔ دپان ییٚلہِ وۄنۍ وصیت کٔرٕس، دوٚپنس، اے علی، ییٚلہِ سون جسمِ مبارک کوٚت واتناوکھ؟ بڑِ بوزے بہٕ جواب۔ روضہ اطہرس نِش۔ اتہِ کیٛاہ حظ کرٕ؟ دوٚپنس، ییٚلہِ وۄنۍ اجازت منٛگکھ، اگر روضہ پاکس دروازٕ گوٚوُے، ژٕ زٲنۍ زِ أنٛدرٕ میلیو اجازت۔ اگر نہٕ روضہ رسولس دروازٕ گوٚوُے یلہٕ، ژٕ زٲنۍ زِ أنٛدرٕ میلیو نہٕ اَسہِ کیٛاہ؟ اجازت میلیو نہٕ کینٛہہ۔ دپان ییٚلہِ وۄنۍ سیدنا علی المرتضیٰ رضی اللہ تعالیٰ عنہ، یِم وٲتۍ حضرت صدیق اکبر سُنٛد جسمِ مبارک ہٮ۪تھ کوٚت؟ روضہ رسولس پٮ۪ٹھ۔ اتہِ کوٚرُن عرض، دوٚپُن، میانہِ محبوب، یہِ حظ چھُ آمُت یارِ غار صدیق اکبر۔ یہِ چھُ آمُت صدیق اکبر۔ یہِ چھِ منٛگان اجازت، یہِ چھِ دپان، اسہِ چھا اجازت أنٛدرٕ کنہِ گژھنس کیٛاہ؟ دفن گژھنس۔ دوٚپنس، اے علی المرتضیٰ، ییٚلہِ اجازت میلی تیٚلہِ کٔرۍزٮ۪م دفن، اگر نہٕ اجازت میلیو تیٚلہِ کٔرۍزٮ۪م نہٕ دفن کِہیٖنۍ۔ اب سنیے، دپان ییٚلہِ وۄنۍ علی المرتضیٰ ووت جسمِ مبارک ہٮ۪تھ کوٚت؟ روضے رسولس پٮ۪ٹھ۔ اتہِ کوٚرُکھ عرض، دوٚپُن، محبوب، یہِ حض چھُ آمُت صدیق۔ مےٚ دوٚپ، خبر نبی چھا أنٛدرٕ بوزان؟ دپان چھُس، نبی، یہِ چھُ آمُت صدیق۔ یہِ حض چھُ دپان، اسہِ چھا اجازت أنٛدرٕ کنہِ گژھنس؟ نبی چھُ بوزان، چھُنہ بوزان؟ ہزارِ اعمال پر علم والنی ہٕنٛز۔ دوٚپمَس، یہِ حض چھا بوزان؟ دپان علی المرتضیٰ رضی اللہ تعالیٰ عنہ، دپان، یُتھُے مےٚ آلوٕ یوت دیُت میانہِ محبوب، یہِ چھِ منٛگان کیٛاہ؟ اجازت حض چھِ منٛگان۔ حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ بیان فرماوان، دپان، یُتھُے اجازت یوت مےٚ موٚنگ، روضے رسولس گوٚو دروازٕ یَلہٕ۔ روضے شریفس گوٚو دروازٕ یَلہٕ۔ دروازٕ یُتھُے یَلہٕ گوٚو، دپان، مےٚ کریٛاو عرض محبوبہٕ، یہِ چھِ دپان، اجازت چھا کِنہٕ نہ؟ دپان علی المرتضیٰ رضی اللہ تعالیٰ عنہ، دپان، یُتھُے تاجدارِ مدنی سُنٛد روضے پاکس دروازٕ یَلہٕ گوٚو، مےٚ گوٚو خیال، مےٚ دوٚپ، اجازت میلیو، صدیق اکبر چھِ اَسہِ دفن کرُن روضے شریفس اندر۔ دپان، یُتُے یوت نہٕ کینٛہہ، بہٕ اوسُس وۄنۍ یی سونٛچان، اشرف علی تھانوی صٲب کیٛاہ لیکھان، دپان، بہٕ اوسُس سونٛچنٕے، دروازے یوت گژھِ ہا یَلہٕ۔ دپان، نہ، نہ، فسمعت قائلا یقول، مےٚ ترٛٲو نظر، روضے رسول منٛز اوس نبی آلو دِوان۔ تاجدارِ مدنیَن دیُت آلو أنٛدرٕ کنہِ، دوٚپُن، ہو یارِ غار علی المرتضیٰ، وٕچھان کیٛاہ چھُکھ؟ جلدی کر، جلدی کر، یار کرُن یارس سۭتۍ دفن۔ اللہ اکبر۔ بس یار کرُن یارس سۭتۍ دفن۔ تھانوی صٲبن، اللہ والٮ۪ن ہٕنٛدۍ پیٖرن دوٚپ، دوٚپُن، خبر کانٛہہ ما دپے، اورٕ آو ہوا جھونٹا تہٕ دروازٕ گوٚو۔ دوٚپُن، نبیَن مۄکلو یہِ مسلہٕ تہِ۔ حضوٗرن ترٛوو نہٕ دروازٕ یوت۔ حضوٗرن ترٛوو دروازٕ تہِ یَلہٕ روضس، آلو تہِ دیُتنس۔ دوٚپنس، اے علی المرتضیٰ، کر جلدی، یار کرناوُن یارس سۭتۍ مُلاقات۔ یار کرناوُن یارس سۭتۍ مُلاقات۔ دپ نبی اوس أنٛدرٕ۔ وٕچھان تہِ کُس آو؟ پاے لٔجِس نا یہِ کُس آو؟ دوٚپنس، یار کرناوُن یارس سۭتۍ۔ اکھ چھِ نبی وٕچھان تہِ کُس آو، یہِ تہِ وٕچھان کُس درٛاو اور کیٛازِ چھُ آمُت۔ یہِ چھُس پتہ یہِ کیٛاہ چھُ منٛگان۔ دپان چھُس، او علی المرتضیٰ، جلدی کر، اسہِ چھِ پَے صدیق اکبر چھِ دفن گژھُن، یہِ چھُ یارس مُشتاق، جلدی کر۔ دپ نبی چھِ زانان کُس آو، کیٛازِ، اور نبی چھِ وٕچھان تہِ کمہِ غرضہٕ موٗجوٗب۔ نبی چھِ دِلن ہٕنٛدۍ حال تہِ۔ اگر أتھۍ وننس پٮ۪ٹھ أسۍ ونان چھِ بریلوی تہٕ چٲنۍ مولوی تہِ چھِ سٲری بریلوی۔ بے شک۔ اَسہِ ونان، ہے، یِم چھِ دپان، یا حیات النبی۔ حیات اللہ۔ یِم کم گٔے؟ ہے، یِم گٔے بریلوی۔ دپان، اَدٕ یہِ ہے، یہِ تہِ یِوان، یہِ دپان، آلوٕے یوت نہٕ کینٛہہ، دروازٕ تہِ ترٛوونس۔ سبحان اللہ۔ یہِ چھِنہ یِمو گرٕ گرٕ پھِروٲومٕژ یہِ کِتاب۔ بے شک، بے شک۔ ؤنۍ بہٕ بڑِ؟ اہن حض۔ یِمن وٕچھوا تۄہہِ قرآن ذخیرس منٛز؟ نہ حض، کِتاب ہے۔ ؤنِو۔ نہ حض۔ نہ، کٕہٕنۍ نہٕ، بہٕ تہِ حض چھُس درٛامُت۔ اَسہِ ٲس سٲرٕے پَے۔ أسۍ تہِ پھیرمٕتۍ یِمن سۭتۍ۔ اَسہِ یِم سٲری ژوٚپ تام وٕچھمُت یِمن۔ تۄہہِ چھُ وٕچھمُت یِمن بیگس منٛز قرآن؟ نہ حض۔ 50 نفر تُلِو کُنہِ جایہِ، ییٚمہِ ساتہٕ نیران آسان اورٕ، دَپُکھ، تَلہ مےٚ ہٲیِو قرآن، تَتہِ نیرِ یہِ ہر کُنہِ۔ تٔتھۍ منٛز دوٚیمِس جلدس منٛز چھِ لیکھِتھ، یا نبی چار کر حض۔ أتھۍ منٛز لیکھِتھ، یا حیات النبی۔ اَدٕ یہِ حض چھُنہٕ اَسہِ سۭتۍ۔ اگر وۄنۍ أسۍ اَتھ پٮ۪ٹھ گٔیہِ بریلوی، ہے یِم گٔے مُشرِک، ہے یِم گٔے شِرکی، مےٚ چھُنہٕ تَران سَمجھی، یَتھ کوٚت تُہۍ سوٲرۍ دِوان؟ یہِ أسۍ وَنان، اَسہِ ما کوٚر یِم نٮ۪بر واز؟ وٕچھ حض، یہِ چھِ تٕہٕنٛزٕے کِتاب۔ مےٚ ما پوٚرُے وٕنہِ واز؟ مےٚ کوٚر نہٕ وٕنہِ بیان شروٗع، یہِ مےٚ موضوع اوس، تِم کَرِ نہٕ مےٚ تِم چیٖز بیان۔ مےٚ کوٚر وۄنۍ پیٚٹھۍ پیٚٹھۍ یِم یِمَن کِتابَن منٛز نظرِ گوٚو۔ یہِ چھَنہ تٕہٕنٛزٕے کِتاب؟ یہِ تہِ وَنان، یا حیات النبی۔ أسۍ تہِ دَپان، غم زدہ دیو صدا۔ أسۍ پانہٕ بوزان چھِ۔ رسول خدا۔ یہِ تہِ دَپان، پانہٕ بوزان چھِ۔ رسول خدا۔ صدیق اکبر تہِ حقیٖق پانہٕ بوزان چھِ۔ رسول خدا۔ علی مرتضیٰ تہِ دَپان، پانہٕ بوزان چھِ۔ رسول خدا۔ اگر یِہوٚے جایہِ شرک چھِ تہٕ یِم کپٲرۍ بنہِ تتھ؟ بے شک۔ بے شک۔ بے شک۔ لڑٲے ما؟ نہ حظ۔ أسۍ ما ترٛاوو نالہٕ؟ نہ حظ۔ أسۍ ما کڑو لٮ۪کھ؟ نہ حظ۔ أسۍ دپو سون بُزرگ صفٲیی دپان غمزدہ۔ ژےٚ نیری مُدا۔ مُدا کیٛاہ نیرِ؟ صدیق اکبرس درٛاو نا مُدا؟ بے شک۔ مُدا اوسُس رسول خدایس سۭتۍ دفن گژھُن۔ کوٚڑنس نا مُدا؟ بے شک۔ درٛاوُس نا مُدا؟ یہِ چھِ ونان کٲشِر پٲٹھۍ أسۍ، یُس دپہِ یا نبی چار کرہوس، یُس دپہِ غمزدہ دیو صدا، پانہٕ بوزان چھی۔ رسول خدا۔ ادٕ یہِ عقیدٕ اوس نہٕ وۄنۍ اعلیٰ حضرت سُے یوت، بلکہِ اعلیٰ حضرتن کٔرۍ دلٲیلن ہٕنٛدۍ انبار جمع۔ دوٚپُن، کٲشرا غم مہ بر، بڈگٲمِس منٛز روزن والہِ بڈگٲمۍ جوانا غم مہ بر۔ ژٕ چھُکھ دپان رسول خدا بوزیا کِنہٕ نہ؟ بہٕ ترٛاوے علمی دلٲیلن ہٕنٛدۍ پہاڑ ژےٚ برونٛہہ کنہِ۔ پتہٕ دپے صدیق اکبرس تہِ اوس بوزان، علی مرتضیٰ تہِ اوس بوزان، فاروق اعظمس تہِ اوس بوزان، عثمان غنیَس تہِ اوس بوزان۔ دوٚپنَے، ژٕ کر کٲم، ژٕ دِ ناد، غمزدہ دیو صدا۔ پانہٕ بوزان چھی۔ رسول خدا۔ دوٚپنَس، اعلیٰ حضرت، بہٕ دِمہٕ ناد، بنہِ کیٛاہ؟ دوٚپُن، ناد دِنۍ گٔے چٲنۍ کٲم، اعتراض گژھِ اعلیٰ حضرت کِتابہٕ پرُن۔ پتہٕ تری ژےٚ سمجھ نبی کِتھ پٲٹھۍ چھِ دستگیری۔ دوٚپ، یہِ چھِ تاجدار سُنٛد مقام، یہِ نا تری ژےٚ سمجھ۔ بلکہِ ابو داؤد مسلمس اندر چھِ روایت، حضوٗرن چھِ اللہ تعالیٰ ہن بڑی بار پتہ نہیں جا رہا ہوں، حضوٗرن چھِ اللہ تعالیٰ ہن یوٗت طاقت دیُتمُت، نبی ہیٚکہِ حرامس بنٲیِتھ حلال، حلالس بنٲیِتھ حرام۔ کیٛاہ بنٲیِتھ؟ حرامس حلال، حلال۔ حرامس حلال۔ جیسے اللہ تعالیٰ ہن کوٚر کانٛہہ چیٖز ناجٲیز، حرام، حضوٗرن چھِ طاقت یہِ بنایہِ حلال۔ سبحان اللہ۔ اَمہِ کھۄتہٕ چھا کانٛہہ طاقت؟ نہ حظ۔ مدد منٛگوا، نبیَس چھا اختیار، اَمہِ کھۄتہٕ چھا کانٛہہ اختیار؟ نہ حظ۔ اب سنیے، مثال دِمہٕ بہٕ، مےٚ چھُنہٕ یہِ موضوع کہِ مثال سمجھاونہٕ موٗجوٗب، وَنان تۄہہِ بہٕ سمجھاو تُہۍ آز۔ ییٚمہِ ساتہٕ أسۍ مُلاقات کرو، بہٕ چھُس تۄہہِ تھوڑا ٹریکس پٮ۪ٹھ کھالان۔ ییٚلہِ تُہۍ کھٔسِو، وُنہِ ما چھُو تۄہہِ لَے ہِش گٔمٕژ؟ تھوڑا بہت کینٛہہ وۄنۍ پننٮ۪ن، تُہۍ چھِو شۄنٛگِتھ باقٕے۔ ییٚمہِ دۄہ تُہۍ میٲنِس ٹریکس پٮ۪ٹھ کھٔسِو، تَمہِ دۄہ اَنہٕ بہٕ کِتاب سارے سۭتۍ، تمامن مکتبِ فکرن ہٕنٛز، أتی بوزناو بہٕ تُہۍ واز۔ بے شک۔ وُنہِ پھوٚر نہٕ مےٚ واز۔ بہٕ چھُس تُہۍ وُنہِ سمجھاوان، تھوڑا بیدار چھِ۔ وُچھ حظ، یہِ مےٚ واز چھِ، تہِ پوٚر نہٕ مےٚ وُنہِ۔ بہٕ چھُس سمجھاونٕچ تہِ کران کیٛاہ؟ کوٗشِش۔ ژٕ چھُکھ جوان وَتہِ ووٚتھمُت۔ بوٚن۔ ٹریکس ووٚتھمُت۔ بوٚن۔ ژےٚ یی واپس پتہٕ یی مزٕ پانس۔ بے شک۔ قرآن کریم چھُ بیان کران، دپان، ماجو، بچن چانٲوِو دۄد کٔژن ؤرین؟ 2 ؤرین، 2.5، نہ، کٔژن؟ قرآن دپان، والوالدات یرضعن اولادہن حولین کاملین۔ بیٚیہِ زِمن کر یاد۔ ماجو، بچن چانٲوِو دۄد کٔژن ؤرین؟ آ، بڑِ وَن۔ 2 ؤرین۔ دپ، 2 وُہٕرۍ اپور دۄد چاناوُن چھُنہٕ جٲیز۔ 2 وُہٕرۍ اپور دۄد چاناوُن چھُ حرام۔ تۄہہِ ما گوٚو ژیر؟ نہ۔ بوٗزوا کِنہٕ نہ؟ مےٚ ووٚن اَکُے جوان چھُ تۄہہِ منٛز بوزان، بیٚیہِ چھُ مےٚ پَنُن کینٛہہ لٔڑکہٕ۔ باقٕے چھِو تُہۍ اورٕ یورٕ وٕچھان، وٕچھُن چھَنہٕ اورٕ یورٕ کینٛہہ۔ بوٗزوا کِنہٕ نہ؟ ؤنِو سٲری یا رسول اللہ۔ یا رسول اللہ۔ دٔپِو، دۄد کٔژَن ؤرِیَن چاناوُن؟ 2 ؤرِیَن۔ سُہ چھُ پَتہٕ مُدتِ رضاعت، بہٕ کَرٕ نہٕ سُہ مسلہٕ بیان کہِ 2.5 ؤرِیَن تام چھِ رضاعت گژھان ثٲبِت، مگر قرآن دَپان، دۄد چھُ چاناوُن ماجٮ۪ن، توجہ تھٲیزیو، کٔژَن ؤرِیَن؟ 2 ؤرِیَن۔ 2 وُہٕرۍ اَپور دۄد چاناوُن چھُ ناجٲیز تہٕ گۄناہہِ کبیٖر۔ 2 وُہٕرۍ اَپور پَزِ نہٕ ماجہِ دۄد چاناوُن۔ قرآنَن دوٚپ، والوالدات یرضعن اولادہن حولین کاملین۔ کٔژَن ؤرِیَن؟ 2 ؤرِیَن۔ بَڑِ وَن۔ 2 ؤرِیَن۔ 2 ؤرِیَن۔ 2 وُہٕرۍ اَپور چھَنہٕ، دَپ جاوید صٲب توجہ تھایہِ، یہِ وٕچھ سون نبی کَمہِ آیہِ چھُ۔ جاوید صٲب چھِ یَپٲرۍ یہِ موضوع کُنہِ ساتہٕ آسہِ، یہِ پَرِ اَتھ پٮ۪ٹھ تۄہہِ واز۔ دَپان روغن چانہ سا ماجو دۄد۔ 2 ؤرِیَن۔ 2 وُہٕرۍ اَپور چھُنہٕ دۄد چاناوُن جٲیز۔ چلو تھاوو وۄنۍ 2.5 وُہٕرۍ تام چھِ رضاعت گژھان ثٲبِت۔ اگر کٲنٛسہِ 3 وُہٕرۍ، 3 وُہُر چھِ بچہِ، أمۍ چوٚو کٲنٛسہِ خاتوٗنہِ دۄد، یہِ بنیا أمِس دۄدٕ نیٚچوٗ؟ ما بنہِ؟ کیٛازِ دۄد چاناوُن کٔژَن ؤرِیَن؟ 2 ؤرِیَن۔ 2.5 ؤرِیَن تامَتھ اگر کٲنٛسہِ بچن کٲنٛسہِ غیر خاتوٗنہِ دۄد چوٚو، یہِ چھُ أمِس 2.5 ؤرِیَن اندر اندر بنان دۄدٕ نیٚچوٗ۔ کیٛاہ؟ دۄدٕ نیٚچوٗ۔ ؤنِو گۄڈٕ۔ دۄدٕ نیٚچوٗ۔ تُہۍ کیٛازِ کھوژان؟ بہٕ حظ چھُس مُفتی تہِ، بہٕ حظ چھُس یِمَے سوال جواب دۄہَس سمجھاوان۔ تُہۍ چھِو مےٚ وٕچھان، یہِ ما پَرِ وازٕ یوت، بہٕ چھُس واز خان تہِ تہٕ مُفتی تہِ، اِنشاءاللہ، الحمدللہ۔ دٔپِو 2.5 وُہٕرۍ اَپور، بہٕ چھُس سبق تہِ پرناوان، مےٚ تَگہِ سبق تہِ تُہۍ پرناوُن، تِژھ کَتھ چھِنہٕ، بہٕ رَٹو تیٚلہِ راتَس اگر تُہۍ۔ اورٕ یورٕ کٔرِو۔ دٔپِو، ڈاین ؤرین تام اگر کٲنٛسہِ بچن چیوٚو، نہ بڑِ وَن۔ دۄد۔ یہِ بنہِ أمِس دۄدٕ موج، یہِ بنٮ۪س دۄدٕ نیٚچوٗ۔ ڈایہِ وٕہٕرۍ اپور اگر کٲنٛسہِ بچن، کٲنٛسہِ خاتوٗنہِ دۄد چیوٚو، گۄڈٕنیتھٕے چھُ یہِ ناجٲیز، یہِ چھُنہٕ چاناوُن جٲیز۔ دوٚیِم چیٖز، اگر وۄنۍ کٲنٛسہِ چیوٚو تہِ، یہِ بنہِ نہٕ أمِس دۄدٕ نیٚچوٗ۔ وۄنۍ اگر کٲنٛسہِ 5 وٕہٕرۍ بچن کٲنٛسہِ خاتوٗنہِ دۄد چیوٚو، گوٚو نا نیٚچوٗ بنہِ سا؟ کیٛازِ یہِ چھُ ناجٲیز تہٕ کیٛازِ دۄدٕ نیٚچوٗ ہیٚکہِ کٔژَن ؤرین تام بٔنِتھ؟ فقہ حنفیت مُطٲبِق ڈاین ؤرین تام۔ دۄد چھُ چاناوُن جٲیز 2 ؤرین تام۔ اب سنیے جوان، غور کر، کیٛاہ کانٛہہ خاتوٗن، بالغ خاتوٗن ہیٚکیٛاہ کٲنٛسہِ بالغ لڑکس وۄنۍ دۄد چانٲیِتھ؟ دَپہِ یہِ چھُ ناجٲیز، گُناہ، حرام، گُناہ کبیرہ۔ رحمت کِس نبیَس نِش آیہِ خاتوٗنہ، حضرت حذیفہ سٕنٛز گھر واجِنۍ، مسلم شریفٕچ روایت۔ عائشہ صدیقہ بیان کران، دَپان، وٕچھ کیُتھ اوس چون تہٕ میون دُردان نبی۔ دوٚپُن، محبوب، اَسہِ اوس حذیفہس گرِ غلامہ، بالغ لڑکہٕ حض، یہِ اوس اَسہِ غلام، یہِ کوٚر وۄنۍ اَسہِ آزاد۔ کیٛاہ کوٚر؟ آزاد۔ مگر یہِ چھُ سُہ جوان، یہِ حض اوس جنگِ بدرس منٛز کٲفرن سۭتۍ لڑنہٕ خٲطرٕ تہِ درٛامُت۔ دَپ، یُس لڑنہٕ خٲطرٕ نیرِ تہِ کیٛاہ چھُ؟ یہِ چھُ لۄکُٹ بچہِ، یہِ چھُ بہادُر جوان، یہِ چھُ خاندرس ووتمُت جوان۔ یہِ آیہِ دوٚپُن تاجدار، وۄنۍ کوٚر یہِ میٲنۍ خاندارن آزاد۔ دوٚپنس، نیر، بہٕ گوٚکھ نہٕ ژٕ غلام۔ عربس منٛز ٲسۍ غلام تھاوان، پتہٕ ٲسۍ یِمن کران کیٛاہ؟ آزاد۔ دوٚپنس، نیر، ژٕ گوٚکھ نہٕ سانہِ گرٕ منٛز۔ آزاد۔ مگر أمِس چھُ اَسہِ سۭتۍ اکھ گرٕ کُلی رشتہٕ گوٚمُت، یہِ اوس یِوان گژھان۔ محبوب، یہِ حض چھُ وۄنۍ سون گرٕ یِوان۔ میٲنِس خاندارس حضرت حذیفہس چھَنہٕ یہِ گژھان پسند۔ تِم دَپان، اگر یہِ غلام مےٚ آزاد کوٚر، بالغ لڑکہٕ، یہِ کیٛازِ چھُ میون گرٕ یِوان؟ بہٕ حض چھَس گرِ آسان کُنُے زوٚن، خاندارس چھِ یہِ ناگوار گژھان، حضرت حذیفہ۔ أمِس نہ سا یہِ باسان ٹھیٖک۔ وۄنۍ گوٚژھ رحمت النبی دَپُن، آ، یہِ چھُ غیر محرم، أمِس نِش چھُ ژےٚ پردٕ کرُن۔ اب سنیے جوانو، بڑِ وَن سبحان اللہ۔ حضوٗرو فرموو، تُہُنٛد غرض کیٛاہ؟ دوٚپُن، نبی، مےٚ حض چھُ یہِ پسنٛد، روٚچھمُت حض چھُ، مگر اولاد ما بنی؟ أسۍ چھِ دَپان، نہ حض، یہِ چھُ مےٚ نیٚچوِس برابر، مگر نیٚچوٗ ہیٚکہِ نہٕ یہِ حقیٖقی بٔنِتھ۔ شریعت توتہِ وَنان، اگر ژےٚ کٲنٛسہِ ووٚنُکھ، یہِ چھُ مےٚ ماجہِ برابر، مگر أمِس نِش تہِ چھُ پردٕ لٲزمن۔ تہٕ شریعتن یُس رشتہٕ دیُت، سُے روزِ برقرار، تمہِ نٮ۪بر روزِ نہٕ۔ وٕچھ حض، چانہِ ماجہِ وَنہٕ بہٕ گرِ، یہِ حض چھِ مےٚ ماجہِ برابر۔ سۄ وَنہِ مےٚ، یہِ چھِ نیٚچوِس برابر مولوی صٲب، مگر تمہِ پتہٕ تہِ چھِ تٔمِس مےٚ نِش پردٕ لٲزمن، مےٚ چھِ أمِس نِش پردگی ضروٗری، یعنی أمِس نِش دوٗر، مےٚ پزِ نہٕ أمِس نزدیٖک گژھُن، أمِس سۭتۍ کلام کرُن، کیٛازِ شریعت چھےٚ مےٚ اجازت دِوان۔ حضوٗر ؤتھۍ۔ دوٚپُن، اَدٕ وۄنۍ کیٛاہ تُہُنٛد غرض؟ دوٚپُن، حضوٗر، یہِ چھِ یِوان گژھان۔ کٲشِر پٲٹھۍ أمِس صاحب صٲبنہِ خاندارنہِ کیٛاہ اوس اعتقاد؟ دوٚپُن، نبی کَرِ کانٛہہ نَتہٕ کانٛہہ وَتھ۔ حضوٗر کَرِ کانٛہہ نَتہٕ کانٛہہ وَتھ۔ دوٚپُن، کَرُن کیٛاہ؟ دوٚپُن، محبوب، یہِ حض یِوان گژھان۔ خاندار دَپان، یہِ چھَنہٕ ٹھیٖک، یہِ کیٛازِ یِوان یور؟ رحمتٕکۍ نبیَن فرموو، نیر، یہِ چھُ جنگِ بدرس اندر لڑنہٕ خٲطرٕ تہِ آمُت۔ أمۍ لوٚڑ جنگِ بدر تہِ أمۍ مُجاہدن، أمۍ جوانن لوٚڑ، یہِ چھُ جوانِ بہادُر۔ محبوب کر کیٛاہ؟ أمِس نیر چاناوُن گرِ دۄد۔ بڑِ وَن سبحان اللہ۔ کٔژَن ؤرین چاناوُن؟ 2 ؤرین۔ ییٚتہِ چھُ نبی بالغ لڑکی دپان، نیر چاناوُن بالغ لڑکہٕ کیٛاہ؟ دۄد۔ مےٚ دوٚپ، محبوب، یہِ کیٛاہ حض بنہِ؟ دَپان، ہُہ خاتوٗن تہِ گٔیہِ، جوان بُلووُن، دوٚپنَس، وَلہٕ چےٚ دۄد۔ اَتھ حض یہِ قرآنَن کوٚرمُت حرام۔ دوٚپنَس، قرآنَن کوٚر حرام، نبیَن کوٚر حلال۔ سانہِ خٲطرٕ، دوٚیمٮ۪ن خٲطرٕ نہٕ۔ تَمہِ رحمت کِس تاجدارَس چھُ یہِ تہِ اختیار۔ حضوٗر چھُ قرآنُک قانوٗن 2 ؤرین چانٲوِتھ۔ نبی دَپان، بالغ لڑکَس چھےٚ بالغ خاتوٗنہِ دۄد، محبوب بنہِ کیٛاہ؟ دوٚپنَس، نیر دۄد چاناوٕنۍ گٔے چٲنۍ کٲم، ژٕ أمِس دۄدٕ موج بناوٕنۍ گٔے سٲنۍ کٲم۔ اَمہِ کھۄتہٕ چھا کانٛہہ حیات النبیَس اختیار آسان؟ اَمہِ کھۄتہٕ چھا اختیارٕچ کانٛہہ دٔلیٖل؟ دوٚیِم مثال، شخص اکھ آو، بہٕ سمجھاو تۄہہِ مختصرن۔ دوٚپُن، محبوب، بہٕ حض اَنہٕ ہا ایٖمان۔ کیٛاہ؟ ایٖمان۔ بس کینٛژن مِنٹن خٲطرٕ۔ بہٕ حض اَنہٕ ہا ایٖمان۔ دوٚپُن، اَدٕ أنِو ایٖمان۔ دوٚپُن، نبی، میون چھُ شرط۔ سون حض چھُ شرط۔ جوان، شرط کیٛاہ؟ دوٚپنَس، بہٕ نہ حض پَرَے نہٕ پانٛژھ ٹایم نٮ۪ماز۔ کینٛہہ۔ نٮ۪ماز کٔژ پَرٕ؟ پانٛژھ۔ پَرنہِ گژھان۔ سُہ چھُ پَتہٕ دَپان، نہ حض، واز اوس پَران، یِم ٲسۍ نہٕ صُبحٲے فجرَسٕے۔ دستگیٖری گژھِ نہٕ گرِ منٛز آسُن۔ کینٛہہ۔ گژھِ بابا فرمٲیِتھ، سٲنۍ چھِ تِم، یِم گرمی ہٕنٛزن بجن بجن دۄہن اندر، بڑٮ۪ن بڑٮ۪ن دۄہن اندر روزدر آسان، سردی ہٕنٛدٮ۪ن بجن بجن رٲژن اندر تارکن ہٕنٛدۍ پٲٹھۍ عبادت کرنہٕ سۭتۍ چمکان آسان۔ دستگیٖری گژھِ نہٕ بے نمٲزۍ آسٕنۍ۔ جوانہٕ، یتھ جوٲنی کر رٲچھ، نماز پر۔ یی نہٕ پتہٕ واپس۔ أسۍ چھِ پتہٕ پران نماز، مگر کر؟ علمدار دپان، وۄنۍ بُڈِتھ کیٛاہ شوٗب اتھ عبادتس۔ وۄنۍ پیوم ژیتس۔ اتھ چھُ مزٕ جوٲنی منٛز۔ آز واز بوزنس چھُ مزٕ۔ بُڑھاپس منٛز چھُس پَے، اگر تتہِ تہِ چھَنہٕ بیٚہوان کِچنس منٛز وۄنۍ بیٚہنَے، وۄنۍ بیٚہمے کٔتی؟ نہ، علمدار دپان، وۄنۍ بُڈِتھ کیٛاہ شوٗب اتھ، مگر وۄنۍ پیوم ژیتس۔ علمدار دپان، ژٕ یہِ، ژٕ کر جوٲنی منٛز کیٛاہ؟ شخص آو، دوٚپُن، محبوب، بہٕ حض اَنہٕ ایمان۔ اَدٕ أنِو ایمان، کَرُن کیٛاہ چھُ؟ دوٚپُن، نبی، بہٕ نہ حض پَرَے نہٕ سارے وقت نماز۔ قرآن کٔژ وقت پَران؟ اَتھ کَریا کانٛہہ کَم؟ دَپ، یہِ گژھِ نہٕ کَم۔ حضوٗر فرموو، نیر، کِہیٖنۍ چھُنہٕ پَرواے، پَر زٕے وقت۔ کٔژ وقت؟ محبوب، زٕے پَرَکھ۔ دوٚپُن، مےٚ کٔر عصرین رٲچھ۔ عصرین سۭتۍ ظہرس تہٕ عصرس، یِم درمیٲنی زٕ وقت پَر۔ محبوب، ترٛٮ۪ن ٹایمَن۔ دوٚپُس، تِم گٔے ژےٚ میٛانہِ طرفہٕ معاف۔ سبحان اللہ۔ نبیَس چھُ اختیار، یہِ ہیٚکہِ حلال تہِ بنٲیِتھ، حرام، حرام بنٲیِتھ۔ ییٚمِس یژھِ تٔمِس کرِ معاف، ییٚمِس یژھِ تٔمِس ہیٚکہِ بنٲیِتھ فرض تہِ۔